زٔمیٖن ٹُکرٕ چھُ، ذرہ۔ فرمووُکھ، ستن زٔمیٖنن تل والٮ۪س قیامتس منٛز پروردگار۔ مسلمانس گژھِ آسُن یقین۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یہِ کینٛژھا مسلمان چھُ منٛگان، رۄب چھُ سورُے قبوٗل تھاوان۔ البتہ عطا چھُ کران مختلف اندازن پٮ۪ٹھ پروردگار۔ عطا کِتھ کٲٹھۍ چھُ کران، سُہ چھُ بوزُن دھیان سان۔ اکھ جماعت چھِ سۄ، تِم چھِ منٛگان دُعا۔ یہِ کینٛژھا تِمو موٚنگ رۄب چھُ تِمن تی کران عطا، یا نقد، یا کینٛہہ ؤری گٔژھِتھ، رٮ۪تھ، زٕ رٮ۪تھ، زٕ ؤری، ترٛےٚ ؤری۔ بیٛاکھ جماعت چھِ، یہِ کینٛژھا تِم دُعا منٛگن، رۄب چھُ قبوٗل تھاوان، مگر اللہ تعالیٰ چھُ یِمن اَمہِ دُعا بدل کانٛہہ یِنہٕ وول مُصیٖبت ٹالان۔ مثال، کٲنٛسہِ منٛگہِ 10,000 اپریلس منٛز، مئیس منٛز آسہِ أمِس 2 لچھن ہُنٛد کانٛہہ مُصیٖبت یِنہٕ وول، کانٛہہ دود، تتھ لگہِ ہن 2 لچھ۔ اللہ تعالیٰ چھُنہٕ أمِس آز تِم 10,000 عطا کران، سُہ چھُ أمِس یِنہٕ وول 2 لچھن ہُنٛد مُصیٖبت ٹالان۔ ؤنِو، یہِ چھا أمِس خٲطرٕ خٲرٕے کِنہٕ نہٕ؟ جگر گوشہ، تُہۍ مہ کٔرِو شور کینٛہہ، مےٚ چھُ ییٚتہِ وۄتھان یِتھ کٲٹھۍ۔ تٔتھی گۄڈَے اوٚڑ رَژھ ہیوٚر کھٔسِتھ۔ بیٚیہِ رَژھ اگر گیپ نیرِ نہ، کھسہِ اوٚڑ رَژھ اَکھ سُہ۔ پٔتۍ کِنۍ چھُنہ پَتہٕ شور وۄتھان، اَتہِ چھُ گژھان دٮ۪ماغ اوٚکُن۔ وُنہِ چھُ شروٗعاتٕے تٔتھی، وُنہِ کھٔسِتھٕے ہیوٚر۔ بس، باقی تھاو دھیانس۔ پٔرِو اَکہِ لَٹہِ لا الہ الا اللہ۔ لا الہ الا اللہ محمد رسول۔ بیٚیہِ بوٗزِو۔ اکھ جماعت چھُ دُعا منٛگان، یہِ کینٛژھا موٚنگُکھ رۄب چھُ عطا کران أتھی۔ بیٛاکھ جماعت چھِ، تِم چھِ دُعا منٛگان، اللہ پاک چھُ یِمن اَمہِ بدل کانٛہہ مُصیٖبت ژھٕنان ٹٲلِتھ۔ ترٛیٚیِم جماعت چھِ، تِم چھِ دُعا منٛگان، اللہ پاک چھُ سیوٚدُے تُلان یہِ دُعا تھاوان ٲخرتس خٲطرٕ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، یِمن ٲخرتس خٲطرٕ رۄبن یِم دُعا تھٲے، یہِ کینٛژھا أسۍ منٛگو؟ فرمووُکھ، قیامتس منٛز ییٚلہِ شخص یی، ییٚلہِ وٕچھِ أکِس دُعاہس بدلہٕ کیٛاہ کوٚر مےٚ عطا پروردگارن، یہِ دی ڈٮ۪کس ژٔنٛڈ، دَپہِ، ہاے افسوس، کاش مےٚ آسہِ ہن دُنیاہس منٛز منٛگمٕتۍ راتھ تہٕ دۄہ صرف دُعا، پتہٕ گژھِ ہم نہٕ آسُن اکھ تہِ قبوٗل گوٚمُت۔ آز رٹہٕ ہا بہٕ سارنٕے ہُنٛد بدلہٕ کتہِ؟ فرمووُکھ، أکِس أکِس دُعاہس پٮ۪ٹھ دِیَس تیوٗت رۄب، یہِ دَپہِ، افسوس، مےٚ گژھِ ہا نہٕ آسُن کانٛہہ دُعا قبوٗل گوٚمُت۔ بہٕ دِمہٕ مثال، مُلٲزمَس چھُ رٮ۪تہٕ پتہٕ رٮ۪تہٕ تران 80,000۔ گورنمنٹ چھُ أمِس تنخواہ منٛز ژٹان 5,000، تھاوان چھُس پانس نِش۔ یہِ چھُ پتہٕ جمع گژھان جی پی فنڈ۔ أمِس ییٚلہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ چھُنہ 80,000 واتان 5,000، أمِس چھُ ظُلُم گژھان، دَپان، ظٲلِم حُکمران، 5,000 کَتھ ٲسۍ ژَٹٕنۍ؟ لالٕچ چھَنہ؟ وۄنۍ ییٚلہِ بٕڑان چھُ، گوٚو رِٹٲر، گورنمنٹ چھُس وَنان، ژٕ روٗدُکھ نہٕ وۄنۍ موٚزوٗرۍ لایق، وُمرِ روٗدُکھ ژٕ اَسہِ نِش، وۄنۍ دِمو ژےٚ أسۍ سرپرایز اکھ۔ ژےٚ اوسُے اَسہِ ہر رٮ۪تہٕ ژٔٹمٕتۍ 5,000-5,000۔ تِم گٔمٕتۍ جمع 80 لَچھ۔ کوٗتاہ؟ ییٚلہِ رِٹٲر گوٚو، أمِس تٔرۍ اچانک 80 لَچھ۔ یہِ کٕم سَمیمٕتۍ؟ 5,000-5,000۔ تَمہِ ساتہٕ چھو پَے کیٛاہ چھُ وَنان؟ دَپان، ہاے افسوس، کاش 40,000-40,000 آسہِ ہا ژھیٚنمٕتۍ۔ چھا؟ یِہوٚے مثال۔ ییٚلہِ قیامتس منٛز انسان وٕچھِ أکِس دُعاہس کوٗتاہ دیُت پروردگار، یہِ دَپہِ، ہاے افسوس، مےٚ آسہِ ہا صرف راتس تہٕ دۄہس منٛگمٕتۍ دُعا، اکھ تہِ گژھِ ہا نہٕ آسُن قبوٗل گوٚمُت۔ مگر یہِ گژھِ آسُن یقیٖن۔ آواز چھِ صاف یِوان کِنہٕ وُنہِ نہٕ کینٛہہ؟ مےٚ ؤنۍ زیو تَمہِ ساتہٕ۔ بس ٹھیٖک، بس ٹھیٖک۔ مےٚ ؤنۍ کران۔ ہُہ سوٗزیو نہٕ تُہۍ کینٛہہ، وۄنۍ کُس وۄنۍ بار بار، تُہۍ ؤنۍ زیو۔ کیٛازِ تۄہہِ چھُو وقت کوٚڑمُت۔ سوٗزیو نہٕ کینٛہہ۔ رسول پاک صلی اللہ علیہ وسلم ٲسۍ واریاہ زیادٕ دعا منٛگان۔ أسۍ چھِ نا اُمید زن گٔمٕتۍ۔ اَسہِ چھُنہٕ زن پننِس اللہ تعالیٰ ہس پٮ۪ٹھ بھروسٕے۔ یا چھِ لُکھ سیرِ سیوٚدُے أڑۍ منٛگنٕے دعا، دپان تتہِ چھُنہٕ میلنٕے کینٛہہ۔ أڑۍ چھِ منٛگان سُہ ندامتہٕ سان۔ بہٕ چھُس منٛزٕ حٲران گژھان۔ مُسافِر چھُ یِوان گرٕ، سُہ ییٚمہِ ساتہٕ منٛگان چھُ، گۄڈٕنیتھٕے چھُس بٕتھِس کران سۄ بدلٕے شکل۔ اے بھیا، دے دو کچھ۔ چھا بُتھ بِگاڑان؟ تۄہہِ وٕچھوٕ زانٛہہ کانٛہہ مُسافِر سون گرٕ ژاو منٛگنہٕ خٲطرٕ، پتہٕ لوگُن یپٲرۍ موبایلس کرُن، ہے، کینٛہہ دِکھا، ہیلو، ہاں۔ ووٚن نا؟ نیٖرِو وٕچھِو، ییٚلہِ اِمام صٲب چھُنہٕ آسان دُعا منٛگان، أسۍ چھِ آسان موبایلَس دِوان نظر، آمیٖن، آمیٖن۔ مطلب، ییٚلہِ لُکن چھُ اَسہِ منٛگُن آسان، ہم ندامت سے مانگتے ہیں۔ جب اللہ کی باری آتی ہے، ہم ایکٹنگ کر کے تکبر سے مانگتے ہیں۔ بعض دفعہ چھُ علم آسان انسانس، مگر بے ادب چھُ آسان۔ اللہ کے دربار میں مانگو عاجزی کے ساتھ۔ مےٚ چھُنہٕ وٕنکیٚس یہِ موضوع، مےٚ چھُ آسان بدل چیٖز وَنُن۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ منٛگان دعا کثرت سان پننِس پروردگارس۔ مسلم شریفس منٛز چھُ اکھ دعا ٲسۍ منٛگان کثرت سان رسول کریم۔ گۄڈٕ پرٕ بہٕ سُہ اکہِ لٹہِ، پتہٕ کرٕ تتھ ترجمہٕ۔ گِلاس رَٹ گۄڈٕ۔ کیٛاہ دعا ٲسۍ منٛگان؟ یہِ بوٗزِو دھیان سان۔ گۄڈٕ پرٕ بہٕ، پتہٕ کرٕ ترجمہٕ۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم إني أسألك الهدى۔ گۄڈٕنیُک لفظ، اللهم، اے اللہ۔ اکثر ٲسۍ دعا منٛگان اللهم سۭتۍ، کیازِ اتھ منٛز چھُ پروردگار سُنٛد ذٲتی ناو اللہ۔ اللہ پاکس چھِ 5000 ناوِ مبارک۔ البتہ تمام ناون چھُ سردار اللہ۔ نبی صٲب اوس اَمہِ کُس اکھ استعمال کران؟ اللہ۔ قرآن پاکس منٛز چھِ زیادٕ آمٕتۍ دعا ربنا، ربنا۔ مگر حدیث پاکن منٛز یِم نبی صٲبن دعا مٔنگۍ، تِمن چھُ گۄڈٕنیتھ زیادٕ اللهم، اللهم۔ اما کیازِ؟ دپان اللہ، اللہ کرنس چھِ فضیلت۔ اور اللہ تعالیٰ چھُ ٹوٹھ تہٕ پسند ییٚلہِ انسانس زیادٕ کھسہِ زیٚوِ پٮ۪ٹھ اللہ، اللہ۔ اکھ تفسیر چھُ، تتھ چھُ ناو تفسیر کبیر۔ سۄ چھِ لیٚچھمٕژ امام فخر الدین رازی رحمۃ اللہ علیہ۔ یِمو چھِ اتھ منٛز روایت اکھ کٔرمٕژ بیان۔ ییٚمہِ ساتہٕ روزِ محشر لگہِ، روزِ محشر چھُ برحق، خدایا رحم۔ اڑٮ۪ن گژھِ جنتُک اعلان، اڑٮ۪ن گژھِ جہنمُک اعلان، لاگن نامہ اعمال پرُن ؤسِتھ۔ اے فلاں ابن فلاں کتہِ چھُ؟ دی اکھ شخص کرٛٮ۪کھ، دپہِ، "بہٕ حظ چھُس، بہٕ حظ چھُس۔" وٕچھ أمِس کیٛاہ وَنہِ، دٔپِس، "نیر سا ژٕ جنتس۔" اللہ تعالیٰ بوزنٲیِن یہِ آواز اَسہِ۔ دِنس نامہ اعمال دٔچھنِس اَتھس کٮ۪تھ۔ تۄہہِ چھا پَے یہِ کیٛاہ کَرِ گۄڈٕنیتھٕے اعمال رٔٹِتھ؟ وينقلب إلى أهله مسرورا۔ یہِ گژھِ گرِکٮ۪ن نِش۔ ممی، اوٚبجی، ڈیڈی، ہڑا تۄہہِ ٲسِو مےٚ ونان وُنِندِر چھُکھ کران۔ ہڑا، میون سُہ راتھ کیُتھ وُنِندُر کرُن، پتہٕ فجر نٮ۪ماز پرٕنۍ، سُہ تہِ چھُ لیکھِتھ تھوٚمُت پروردگار۔ ضایع چھُنہٕ۔ ہڑے بوبو، ہڑے میون تہجد۔ پتہٕ دٔپۍ دوستن، دَپٮ۪کھ، ہتہٕ، تُہۍ ٲسِو مےٚ دَپان، وَلہٕ شراب چےٚ، مےٚ ما چوٚوُے؟ وٕچھ، میون سُہ شراب نہ چوٚوُن، سُہ تہِ چھُ تھوٚمُت لیکھِتھ پروردگارن۔ کَرنَس سٲری مرحبا۔ بیٛاکھ اعلان گژھِ۔ نہ، ذہن چھا ییٚتی؟ ہاں، ہاں، ییٚتہِ چھُ وۄنۍ۔ نِندُر نہٕ کینٛہہ۔ فلاں ابنِ فلاں کَتہِ چھُ؟ بہٕ حض چھُس، بہٕ حض چھُس۔ أمِس یی وَننہٕ، نیر سا جہنمس۔ خۄدایا رحم۔ زٕے وَتھ چھِ۔ یا چھُ جنت تہٕ یا چھُ جہنم۔ استغفر اللہ۔ یہِ ترٛایہِ قدم، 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 واتہِ أڑۍ ہُنٛد بنہِ۔ اللہ تعالیٰ فرمایکھ، فرشتو، تَلہ یہِ أنِہُن یوٗرۍ۔ آو اَننہٕ۔ ملٲیکن دوٚپ، مےٚ چھا بُلاوُن پروردگار؟ دوٚپنس، آ۔ دوٚپنکھ، ہتہٕ، بہٕ چھُس جہنمس گژھنُے تہٕ گژھنُے، وۄنۍ چھُ مےٚ بیٚیہِ کھٔجل خار گژھُن۔ دوٚپنس، رۄبن بُلووُکھ، دٮ۪و رحم کری۔ دَپٮ۪کھ، اچھا تُلِو۔ آو نظر بۄن کُنُے ژھٕنِتھ۔ کیٛاہ حض رۄبا؟ رسول کریم صلی اللہ علیہ وسلم فرموو، یُتھُے یہِ رۄب سٕنٛدِس دربارس منٛز یی، اللہ تعالیٰ ترٛایہِ أمِس ژۄپورن پردٕ۔ یہِ گژھِ غٲبٕے، لُکن یی نہٕ أتھۍ۔ رۄب فرمایس، میانہِ بندٕ، بہٕ ہاوے ژےٚ چٲنۍ گۄناہ۔ پردٕ ترٛوو مےٚ اَمہِ موٗجوٗب، مےٚ دوٚپ، رُسوا کرتھ نہٕ کینٛہہ۔ ذلیل کرتھ نہٕ کینٛہہ۔ امی ترٛوو یہِ پردٕ۔ پروردگار ییٚلہِ پردٕ ترٛایس، پتہٕ فرمایس، میانہِ بندٕ، ترٛاو نظر، وٕچھ یِم گۄناہ چھِ تہٕ ژےٚ کٔرمٕتۍ۔ ییٚلہِ نظر دی، اتہِ آسہِ چھُپِتھ کینٛہہ۔ يومئذ تعرضون لا تخفى منكم خافية۔ یا رسول اللہ، صلی اللہ علیہ وسلم۔ یِمن فرمٲیِو، یہِ کینٛژھا یِمو کھٔٹِتھ کوٚر بسترن منٛز۔ راتھ چھُس تنہٲیی منٛز، استغفر اللہ، موبایلن پٮ۪ٹھ ژوٗرِ ژوٗرِ، سورُے آسہِ عیاں تہٕ بیاں۔ اللہ تعالیٰ دِیِن تِم رسوٲیی نِش نجات۔ آمین۔ خدایا، تتہِ تھٲیزِ عزت رسول کریمس۔ صلی اللہ۔ یُس تتہِ نبیَس تھی تہٕ بے عزت گژھِ۔ تتہِ آسہِ بٔڑ آش، آسہِ نبیَس تھی روزِ انشاءاللہ عزت، سُہ کرِ تتہِ سفٲرِش۔ انشاءاللہ۔ یُس رسول کریمس تھی تہٕ بے عزت گوٚو، امہِ کھۄتہٕ بے عزتی چھا کانٛہہ؟ ییٚتہِ چھَنہٕ جایے۔ یِمن ما یی ہا آڈیوس۔ مےٚ باسان حض، وۄنۍ کٔرِو تُہۍ تکلیف، وۄنۍ روٗزِو أتھی، أڑۍ روزن یپٲرۍ، نتہٕ اگر چھِ جاے تہٕ کھٔسِو ہیوٚر۔ تتہِ چھا سکریٖن کینٛہہ لٲگِتھ؟ نہ حض، نہ۔ سکریٖن چھُکھا لٲگِتھ؟ نہ، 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 نہ۔ یِم نہ حض بوزِ نہٕ۔ آڈیو دوٚر، یہِ مۄکلو ریڈیو، آز چھُ ٹی وی۔ وۄنۍ کھٔسِو برونٛٹھ برونٛٹھ حض یِمن، یِم تہِ چھِنہ دوٗرِ دوٗرِ، گۄڈٕ حض بُزرگ چھِ۔ وۄنۍ کھٔسِو تھوڑا، تھوڑا، تھوڑا۔ یہِ چھُ گھنٹہٕ اکھ حض محبتُک۔ شور آسان۔ شور مہ تھاو۔ آ، جگر کھنٛڈ، بس۔ دھیان چھُ ییٚتی۔ پٔرِو لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ دھیان سان۔ اللہ پاک فرمایس، تَلہ میانہِ بندٕ، یُکُن ترٛاو نظر۔ یِم گۄناہ چھِ تہٕ ژےٚ کٔرمٕتۍ۔ ییٚلہِ نظرِ دی، اَتہِ ما آسہِ چھُپِتھ کِہیٖنۍ۔ دَپٮ۪س، اہن حض رۄب قبوٗل، یہِ چھُس بٕے بدنصیٖب۔ تَلہ میانہِ بندٕ، یُکُن ترٛاو نظر، یِم تہِ چھِنہٕ ژےٚ کٔرمٕتۍ۔ یہِ تہِ مےٚ کوٚرمُت۔ تَلہ یُکُن ترٛاو نظر، یِم ٲسِتھ ژےٚ دُنیا والٮ۪ن نِش کھٔٹِتھ کٔرمٕتۍ، ژھوٚپ کیٛاہ کیے ژےٚ؟ اہن حض یا اللہ، یہِ مُجرِم تہِ چھُس بٕے۔ 7 ؤرین ہٕنٛدۍ گۄناہ ییٖنَس ہاونہٕ۔ کٔژَن؟ پتہٕ فرمایس پروردگار، میانہِ بندٕ، بچن باپتھ چھیا کانٛہہ؟ دپٮ۪س، بالکل نہٕ کینٛہہ۔ رب، مےٚ ونیٛا یِمن تام مےٚ ترٛٲیِو جہنمس، ژےٚ بوٗزتھس۔ اللہ پاک فرمایس، بُلوومکھ امہِ موٗجوٗب، اکھ راتھ چھتھ ژےٚ دُنیاہس منٛز گُزٲرمٕژ، سۄ ہٲومٕے نہٕ وٕنہِ۔ تھاو وۄنۍ نظر، وٕچھ، ژٕ چھُکھ یتھ رٲژ منٛز شۄنٛگِتھ۔ دپٮ۪س، اہن حظ رب، ییٚتہِ چھُس بٕے شۄنٛگِتھ۔ اللہ تعالیٰ فرمایس، تھاو دھیان، پتہٕ چھُکھ ژٕ دُنیاہس منٛز تتھ رٲژ منٛز گوٚمُت راتھ کیُتھ بیدار۔ دپٮ۪س، اہن حظ رب، گوٚوُس ہے۔ رب فرمایس، پتہٕ چھُے ژےٚ نِندرِ أچھنٕے منٛز ژوٚلمُت اکہِ لٹہِ نیٖرِتھ۔ اللہ۔ اللہ۔ اہن حظ یا اللہ، ژوٚلُم نیٖرِتھ۔ رب فرمایس، امی برکت ژےٚ پٮ۪ٹھ جہنم تران۔ اللہ۔ اکہِ لٹہِ پروردگار سُنٛد ناو ہیوٚن، تس کوٚرُن معاف، یُس 60 ؤرین یتھ دربارس منٛز اللہ اللہ کرِ۔ سُہ کرِ خٲلی۔ ہم تو مائل بکرم ہیں، کوئی سائل ہے نہیں۔ شٲعر کران ترجمہٕ، یہِ دپان رب چھُ دِوان آواز۔ کُس؟ کیٛاہ ونان رب؟ ہم تو مائل بکرم ہیں، بہٕ کرٕ ہا کرم، کوئی سائل ہے نہیں، کانٛہہ چھُنہٕ ژھانٛڈنٕے۔ ہم راہ دکھلاویں کسے، أسۍ کس ہاوو وتھ؟ کوئی رہنوِ منزل ہی نہیں، کانٛہہ چھُنہٕ یژھان وتہِ پٮ۪ٹھ یُنُے۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز اکھ پیغام دِوان، محبتُک، دردُک۔ یہِ آیت چھےٚ نا، یہِ کۭژاہ ٹاٹھ چھےٚ۔ يا أيها الإنسان۔ او انسانا، اگر سادٕ تہٕ گرٛوٗس ترجمہٕ کرہوس۔ او انسانا، ما غرك بربك الكريم۔ ہتا ژےٚ کُس چھُے کریم خدایس نِش دوٗر ژھٕنان کٔرِتھ؟ اورٕ کُس چھُ مےٚ ہیوٗ؟ خدایس ہیوٗ کُس چھُ اورٕ، یُس ژےٚ لالٕچ چھُے دِوان؟ مجھ سے بھی کوئی ہے؟ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي۔ یا رسول اللہ، ییٚمہِ ساتہٕ میٲنۍ بندٕ مےٚ مُتعلق سوال آسہِ نا کران، اللہ کہاں ہے؟ یِمن ہسا جلدی دِوان جواب۔ کیٛاہ ٲسِکھ دِوان؟ فَإِنِّي قَرِيبٌ۔ میانیو بندو، بہٕ چھُسو قریب۔ أسۍ دپوس، ربا، کوٗتاہ قریب چھُکھ؟ اللہ تعالیٰ فرماوان، وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ میانیو بندو، بہٕ چھُسو شاہ رگو کھۄتہٕ تہِ زیادٕ قریب۔ یہِ آیت ٲس نہٕ مےٚ سمجھ یِوان، شاہ رگو کھۄتہٕ کیٛازِ چھُ رب قریب؟ یہِ چھُ مےٚ آمُت صوورِ ہاسپٹلس منٛز سمجھ۔ اَسہِ حظ آو فون، دوٚپُن، مولوی صٲب، اگر 10,000 لگن، أسۍ اَنہوتھ ژٕ، ژٕ کَتہِ چھُکھ؟ مےٚ ووٚن، کیٛازِ؟ دوٚپُس، باب صٲب چھُ مرنس تیار، یہِ چھُ دَپان، مےٚ کرنٲیِو أمۍ سُنٛد مُلاقات۔ خۄداے سُنٛد یژھُن، بہٕ اوسُس شہرٕے۔ مےٚ دوٚپ ڈرایورس، موڑو گاڑی۔ أسۍ وٲتۍ صووُر، بہٕ ژاوُس خبرِ أمِس۔ أمِس ٲس سۄ ماسک دِتھ۔ ڈاکٹرو دوٚپ، ژےٚ یوت نِش ترٛاوو أمِس 1 مِنٹ ماسک یَلہٕ، نَتہٕ چھُنہٕ اٮ۪لاوُڈ۔ دوٚپُکھ، یہِ ہیٚکہِ مٔرِتھ۔ مےٚ ییٚلہِ وۄنۍ کَن دیُت، سُہ یَژھان کیٛاہ تام وَنُن، مگر تٔمِس گژھان سُہ اَڑٕ کۄل، تٔمِس گژھان سۄ پَتہٕ آوازٕے بنٛد، سُہ نہٕ ہٮ۪کان کَتھ کٔرِتھ۔ نیٚچوِس ٲس حال أمۍ سٕنٛدِ زیٚوِ گٔمٕژ۔ أمِس تَلہ، تُہۍ بوٗزِو یہِ کیٛاہ وَنان، پَتہٕ ؤنِو مےٚ۔ دوٚپُکھ، یہِ حظ چھُے دَپان، بہٕ کَرٕ ہا توبہٕ، مگر مےٚ چھَنہٕ زٮ۪وٕے پَکان۔ مےٚ وَن تہٕ بدل کانٛہہ وَتھ چھا؟ مےٚ پیوٚو یاد یِہوٚے آیت۔ مےٚ روٚٹ تٔمِس یِتھ کٲٹھۍ کَن۔ مےٚ دوٚپُکھ، سمجھان بوزان؟ دوٚپُکھ، آ۔ مےٚ دوٚپُس، قرآن پاکس منٛز چھُ، پتہٕ کٔرٕم یہِ آیت تلاوت۔ وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ میانیو بندو، خبر تۄہہِ پٮ۪ٹھ ما یی کانٛہہ وقت کُنہِ ساتہٕ تیُتھ، تُہنٛز زٮ۪و گژھن بنٛد، دُنیا وٲلۍ سمجھن نہٕ تُہنٛز گوٗلۍ۔ تُہۍ گابرِزیو نہٕ کینٛہہ، رۄب چھا سمجھان کِنہٕ نہٕ؟ میانہِ بنٛدٕ، ییٚلہِ زٮ۪و گژھن بنٛد، شاہ کھٲلۍ زِ تہٕ وٲلۍ زِ، مےٚ کٔرۍ زِ یاد، بہٕ چھُس شاہ رگ کھۄتہٕ زیادٕ قریب۔ سبحان اللہ۔ جب دنیا والے تیری بولی سمجھنا چھوڑ دیں گے، اس وقت اللہ کو پکارنا، وہ اس وقت بھی بولیاں سمجھ لیتا ہے۔ أمۍ اوس شٲعر ونان، دعا تو دل سے مانگی جاتی ہے، زبان سے نہیں یارو۔ دعا تو دل سے مانگی جاتی ہے، زبان سے نہیں یارو۔ قبول تو ان کی بھی ہوتی ہے جن کے منہ میں زبان نہیں۔ جوانو، پننِس پروردگارس نِش مہ گٔژھِو نااُمید کینٛہہ۔ سُہ چھُ غفور خداے، سُہ چھُ رحیم خداے۔ ممبرس پٮ۪ٹھ بِہِتھ تٔمۍ سٕنٛدِ عزتُک قسم، تٔمۍ سٕنٛدِ جلالُک قسم، تٔمۍ سٕنٛدِ جمالُک قسم، سُے چھُن گواہ بناوان۔ تہٕ نبی صٲبنہِ تتھ مُبارک زیوِ پٮ۪ٹھ بھروسہٕ تھٲوِتھ چھُس یہِ ونان، اگر آسمانس تام گۄناہ چھِ، اگر سمندر چھِکھ بٔرمٕتۍ، اگر جنگل چھِکھ بٔرمٕتۍ، اللہ تعالیٰ ہس دپ، مےٚ کر معاف، سُہ کری معاف۔ دٔپِس، یا اللہ ہماری معاف، یا اللہ اَسہِ کر معاف، یا اللہ اَسہِ کر معاف۔ نااُمیدی چھُ کفر، چھُنا؟ فین تھٲیِو بنٛد، أمِس سۭتۍ ٹکرِ آواز یَتھ مایکہِ۔ فین تھٲیِو بنٛد، لایٹہٕ تھٲیِو یَلہٕ سارے۔ کیٛاہ ٲسۍ منٛگان دُعا نبی صٲب؟ دھیان تھاو بلے۔ اللهم إني أسألك الهدى۔ ژٕ وٕچھ دُعا، عقل چھِ حٲران گژھان۔ نبی صٲب منٛگان دُعا، اللهم إني أسألك الهدى۔ یا اللہ، مےٚ محمدس کر ہدایت عطا۔ خدایا رحم، استغفر اللہ۔ کیٛاہ نبی صٲبس اوسُے نہٕ نعوذ باللہ ہدایت؟ ہدایتُک مرکز چھُ رسول اللہ۔ صلی اللہ علیہ وسلم۔ ہدایت چھُ تِہنٛدٮ۪ن قدمن، جنت چھُ تِہنٛدٮ۪ن قدمن، نجات چھُ تِہنٛدٮ۪ن قدمن۔ تِہنٛز اطاعت، تِہنٛز اتباع، تِہُنٛد محبت، یِہوٚے دی نجات جہنم کہِ نارٕ نِش۔ قل إن كنتم تحبون الله۔ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ فرمٲیِو لُکن، اگر یِم پروردگارس سۭتۍ چھِ یژھان محبت کرُن، یِمن فرمٲیِو، فاتبعوني يحببكم الله۔ گۄڈٕ چھُ یِمن اتباع، محبت لٲزم رسول کریم۔ محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ نبی صٲبُن محبت، مےٚ چھُ أچھو وٕچھمٕتۍ عاشقِ نبی۔ اللہ تعالیٰ کٔرِن اَسہِ نبی صٲبُن دیٖدار عطا۔ روضہ پاکٕچ حٲضری کٔرِن نصیٖب۔ آمین۔ بہٕ اوسُس عمرہس۔ پتہٕ چھِنہ اژان نبی صٲبس سلام کرنہِ۔ بہٕ ییٚلہِ اژان اوسُس، تتہِ ٲس آسان بھیٖڑ۔ بیٚیہِ ٲسۍ نہٕ دِوان پُلیٖس وٲلۍ تتہِ رُکنہٕ۔ مےٚ گوٚو اَکہِ ساتہٕ شوق، مےٚ دوٚپ، بہٕ اژٕ راتھ کیُتھ، ییٚمہِ ساتہٕ نہٕ بھیٖڑ آسہِ۔ بہٕ ژاوُس رٲژ سٕنٛز 2، 2:15۔ بہٕ یُتھُے ووتُس، بابُ السلام چھو تۄہہِ پَیی، یَپٲرۍ نبی صٲبَس سلام کَرنہِ اَژان۔ بہٕ ییٚلہِ تَتھ دروازَس تَل ووتُس، اَکھ بُزرگا چھُ بٕتھِ کَنۍ، تٔمِس گٔنٛڈِتھ کۄس پٔگٕر، یۄس نہ ہُم گنٛڈان اَپٲرۍ، اَپٲرۍ پٕلس اَپٲرۍ، اَپٲرۍ گٔے یِم میچ ہاران دۄہَے، اَپٲرۍ پٕلس اَپٲرۍ گوٚو یِمو فاینل ہارنو امریکہ۔ تِم سادٕ ہا تِم بٔڑۍ افغٲنۍ۔ وۄنۍ آو زٕ۔ ناو ہیوٚتُم اَمہِ موٗجوٗب، اَسہِ چھُنہ صُلح تِمن سۭتۍ وۄنۍ، یَتھ حکوٗمتس تہٕ تَتھ۔ مےٚ تہِ اوس گٔنٛڈِتھ دستار یِتھَے کٲٹھۍ، تٔمِس باسیوس بہٕ تہِ کَتیُک۔ تِم چھِنہ کران سُہ بدلہِ اردو۔ دوٚپُن، "پُتر، چلے گا میرے ساتھ؟" مےٚ دوٚپُس، "نہیں، آپ چلو۔" مےٚ دوٚپ، اگر مےٚ فوٹو تُل أمِس سۭتۍ کٲنٛسہِ، مےٚ آسہِ یورٕ گٔژھِتھ اعتکافَس بِہُن۔ دوٚپُس، "آپ چلو۔" مگر سُہ سادٕ سِمپل بوٚڑ دستار، اکھ یزار نوٚر بۄن، اکھ ہیوٚر، پٹکہٕ ترٲیِتھ۔ سُہ ژاو ووت روضے پاکس نِش، بہٕ چھُس وۄنۍ تٔمِس پتہٕ پتہٕ۔ عشق کیٛاہ اوس تٔمِس؟ سُہ گوٚو نبی صٲبنِس روضس، تتہِ چھُ تھر تھر وۄتھان سارنٕے۔ مگر تٔمِس کوٗتاہ تعلق اوس نبی صٲبس سۭتۍ، وٕچھ تٔمۍ کیٛاہ ووٚن سُہ، دوٚپنس، "یا رسول اللہ، میں سلام کروں گا، آپ کو قبول کرنی پڑے گی، آپ کو قبول۔" مےٚ دوٚپ، أمۍ لٲج بے ادبی کرٕنۍ، بہٕ دِمہٕ أمِس زیٖر۔ مےٚ نیوٗ اَتھٕ، مگر تٔمۍ ییٚلہِ بیٛاکھ لفظ کوٚڑ، مےٚ نیوٗ اَتھٕ واپس۔ یا رسول اللہ، کیونکہ آپ کو تو پتہ ہی ہے، میں ساری جائیداد بیچ کے آپ کے دربار میں حاضر ہوں۔ اب میں سلام کروں گا، آپ قبول کرنا۔ پتہٕ ژٔجِس تتہِ کرٛٮ۪کھ نیٖرِتھ۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله۔ پوٚرُن سلام۔ پُلیٖس والٮ۪و دوٚپُس، "نِکلو۔" ہاں، تِم چھِ عربی پٲٹھۍ دَپان، "حاجی۔" ییٚلہِ ووت دروازس پٮ۪ٹھ، پھیوٗر واپس۔ یا رسول اللہ، اگر نہٕ تۄہہِ سلام قبول کٔروٕ کینٛہہ، میں دوبارہ نہیں آ سکتا، کچھ بچا نہیں ہے گھر میں۔ تیٚلہِ حض یِمے بہٕ حوضِ کوثرس پٮ۪ٹھ۔ یا رسول اللہ، حوضِ کوثرس پٮ۪ٹھ یِتھ کرٕ بہٕ تُہُنٛد دیٖدار۔ بیٚیہِ کرٕ بہٕ تۄہہِ سۭتۍ مُلاقات، بیٚیہِ کرو تٔتی سلام۔ مےٚ ما حض چھُو تُہۍ وٕچھمٕتۍ یا رسول اللہ؟ پتہٕ چھُ پننہِ بولہِ منٛز دوٚپمُت، میں آج آپ کو گواہ بنا کے کہتا ہوں، اشہد انک محمد رسول اللہ۔ آج میں گواہی دیتا ہوں، آپ اللہ کے رسول ہیں۔ یا رسول اللہ، اب میں روز محشر میں آؤں گا، حوض کوثر پہ مجھے پہچان لینا۔ أسۍ دَپوس، یا اللہ، اَسہِ تہِ پرٛزنٲیِو رسول کریم۔ کیٛاہ ٲسۍ منٛگان؟ اللهم إني أسألك الهدى۔ یا اللہ، مےٚ کر ہدایت عطا۔ اتھ ونان عاجزی، ندامت، انکسٲری، انگلش وٲلۍ ونان ڈاؤن ٹو ارتھ۔ یہِ دیُتُکھ پیغام، پننٮ۪ن نمازن پٮ۪ٹھ کٔرۍزیو نہٕ تکبر کینٛہہ۔ کائناتس منٛز ہیٚکہِ نہٕ جنتس أژتھٕے کانٛہہ، یوٚتام نہٕ جنتس منٛز پیوٚن قدمِ مصطفیٰ۔ اور پانہٕ منٛگان ہدایت۔ أسۍ چھِنہ منٛزٕ نٮ۪ماز پران ژورن دۄہن، اَسہِ چھُ پتہٕ باسان پانس ورٲے باقٕے سٲری نٮ۪برٕ کٲفِر۔ تکبر نہیں۔ أسۍ ییٚلہِ کٲنٛسہِ وٕچھو کوٚٹ لٲگِتھ جوانس یا وٕچھو چین، وٕچھ أسۍ کیٛاہ دَپان، یہودی ہے، چین لگائی ہے، کوٚٹ لٲگِتھ، نصرانی ہے، گمراہ ہے۔ ہم فتویٰ بازی لگاتے ہیں۔ چین لاگٕنۍ، کوٚٹ لاگُن، یہِ چھُنہٕ شریعتس منٛز جٲیز۔ مگر وۄنۍ چھُ مسلہٕ یہِ، أمِس دَپو نہٕ کینٛہہ، ژٕ یِہُے تہٕ عیٖسٲے۔ محبت سے اس کے جیب میں ڈالیں گے عطر۔ چندس کیٛاہ دِمہوس؟ عطر۔ دندس دِمہوس کھٔزٕر۔ کنس تل ونہوس کتھا، دپوس، جگرا، یہ ہمارے اسلام میں جائز۔ مےٚ چھُ باسان سُہ ژٹہِ تتھ پانے۔ ژٹہِ۔ ہدایتُک محتاج چھُ انسان مرنہٕ کِس دمس تام۔ پننٮ۪ن عباداتن پٮ۪ٹھ، پننٮ۪ن عملن پٮ۪ٹھ گژھِ نہٕ تکبر۔ نماز چھِ فرض مرنہٕ کِس وقتس تام۔ اور مرنہٕ کِس وقتس تام آو اَسہِ نمازِ منٛز ہر رکعتس منٛز دعا ہیٚچھناونہٕ، اهدنا الصراط المستقيم۔ یا اللہ ہدایت دِس وتھ۔ بیٛاکھ دعا ٲسۍ منٛگان رسول کریم صلی اللہ علیہ وسلم۔ اللهم إني أسألك الهدى۔ ہدایت۔ وٕچھ بیٛاکھ کیٛاہ چھُ منٛگان۔ والتقى۔ یا اللہ، مےٚ محمدس کر تقویٰ عطا۔ اوہو۔ نبی صٲبس آسہِ نا تقویٰ؟ تقویٰ۔ اَکہِ ساتہٕ آے نبی صٲب بسترِ مبارکس پٮ۪ٹھ، اَتٮ۪ن چھِ عائشہ صدیقہ۔ نبی صٲبو دیُت لرِ پھیُر، پتہٕ دیُتُکھ یُکُن بیٚیہِ لرِ پھیُر، پتہٕ یُکُن، پتہٕ یُکُن، نٮ۪صٕف راتھ گٔے۔ عائشہ صدیقہ کوٚر عرض، یا رسول اللہ صٲب، میون مول موج لوٚگ یا بلاے۔ بہٕ نہ حظ بولیس ٲدۍ پٮ۪ٹھ وننَسٕے، تُہۍ نہ حظ چھِو شۄنٛگنٕے، خٲر چھا؟ فرمایس، عائشہ، بہٕ اوسُس نہ فاقے واریاہن دۄہن ہُنٛد۔ بہٕ ییٚلہِ ٲدۍ چٲنِس حُجرس منٛز ژاوُس، ییٚتہِ وُچھُم کھٔزٕر پتھر، مےٚ کھیوٚو۔ مگر وۄنۍ چھُ وٕنکیٚس خیال وۄتھان، مےٚ زن گوٚو انتقال، ربن زن دوٚپ، کھٔزٕر کتہِ اوٚنُتھ؟ پننِس گرس منٛز، پننہِ گرٕ واجنہِ ہُنٛد کھٔزٕر۔ نبی صٲبس چھےٚ نِندرٕے یِوان۔ اسہِ آنگن کۭتیاہ کھیٚمٕتۍ؟ اسہِ وتہٕ کۭژاہ کھیٚمژٕ؟ اسہِ حق کوٗتاہ کھیوٚمُت؟ أسۍ آفسن منٛز رِشوت کوٗتاہ رٹان؟ مےٚ گژھِ معاف کرُن، سٲری چھِنہٕ ہِوی کینٛہہ۔ اَڑٮ۪ن نِمُس ٹیوٗب۔ تِم ییٚلہِ ڈیوٹی گژھان، تَتہِ بَنان تِم ایناکونڈا۔ کَتہِ؟ ییٚلہِ گرٕ یِوان، تِم ژھٕنان سفید قمیٖض نٲلۍ بیٚیہِ تسبیٖح گۄڈٕنِکِس صفس۔ سبحان اللہ، الحمدللہ۔ ہوٚتہِ رِشوت سۭتۍ لُکھ تِمو چھٔنۍمٕتۍ۔ تِم سٔتنہٕ کتھ لٔگۍ۔ حق چھُنہٕ گژھان شہیٖدن تہِ معاف۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚمۍ اکھ ذرہ کٲنٛسہِ ہُنٛد حق زٔمیٖن ٹُکرٕ کھیوٚو، ذرہ، فرموو، ستن زٔمیٖنن تل وایس قیامتس منٛز پروردگار۔ نبی صٲب ٲسۍ منٛگان، "والتقیٰ"، یا اللہ، مےٚ کر تقویٰ عطا۔ قرآن پاکس منٛز چھُ جنتس گژھن تقویٰ وٲلۍ۔ قرآن پاکس منٛز اللہ تعالیٰ فرمان، إن المتقين في جنات وعيون۔ اللہ تعالیٰ فرمان، بے شک تقویٰ والے جنت کے باغات میں ہوں گے، بے شک تقویٰ والے جنت کی نہروں میں ہوں گے۔ أمۍ تہِ توٚر فکرِ جنتس منٛز چھِ نہرِ؟ بے شک۔ وۄنۍ چھُ سوال، جنتس منٛز چھا نہرِ؟ بالکل۔ دپان اللہ تعالیٰ ہن چھِ پانے بنامژٕ۔ اور اللہ تعالیٰ چاہہِ پانے تِمو سۭتۍ تریش۔ وۄنۍ چھُ سوال، کس چاہہِ تریش؟ مشکات شریفس منٛز چھُ حدیث۔ رسول پاک صلی اللہ علیہ وسلم فرموو، ییٚمۍ انسانن اللہ کے خوف سے شراب چھوڑ دی، ییٚمۍ شراب ژھُن ترٲوِتھ، کس کے خوف سے؟ اللہ تعالیٰ کے۔ فرمووُکھ، اللہ تعالیٰ چایس پننیو نہریو پٮ۪ٹھ پانے تریش۔ اللہ۔ دپان نماز گزار چھن پانے، روزدار چھن پانے، تلاوت کرن وٲلۍ چھن پانے، مگر ییٚمۍ شراب ترٛوو خوفِ خۄدا سۭتۍ، تس چایہِ پانے پروردگار۔ اما تِم کۭژاہ نہرِ؟ قرآن پاکس منٛز اللہ تعالیٰ بیان کران۔ فيها أنهار من ماء غير آسن۔ آبہٕ نہرِ آسہِ الگ، دُنیہُک آب نہٕ کینٛہہ، ٲخرتُک، یُس رۄبن پانہٕ آسہِ بنوومُت جنتُک۔ آبہٕ نہرِ پٮ۪ٹھ چایکھ پانے رۄب، گٔے اکھ نہر۔ وأنهار من لبن لم يتغير طعمه۔ رۄب فرماوان، دۄدٕ نہرِ پٮ۪ٹھ چاوکھ پانے، شراب نہرِ۔ دۄدٕ نہرِ، کۄس نہرِ؟ آبہٕ نہرِ گٔے الگ، دۄدٕ نہرِ کیٛاہ گٔے؟ سُہ آسی نہٕ بہٕ دُنیہُک دۄد کینٛہہ مِکس کٔرِتھ۔ ییٚتہِ چھِ آسان مِکسِنگ۔ چھَنہٕ؟ أڑۍ مۄہنی چھِ وانہٕ پینجن پٮ۪ٹھ آسان فخرٕ سان وَنان، دَپان، "رۄبَن یُس مےٚ گَرٕ واجہِ سوٗز، سارنٕے سوٗزِن یِژھ۔" ہُم چھِس دَپان، "کیٛازِ؟" دَپان چھِس، "وَنٛدَس پَکنو گَرٕ سورُے تَمہِ دۄدَس پٮ۪ٹھ۔ تٔمۍ آسان أکِس کِلوَس کٔژ بَنٲومٕتۍ؟" علماء کرام چھِ فرماوان، یتھ گرس منٛز حرام کمٲے ژایہِ، ستن نسلن تام ہیٚکہِ نہٕ اَتہِ فاسق تہٕ فٲجر ؤتھِتھ۔ تیٖتۍ چھِ اثرات پٮ۪وان۔ یِم چھِ عارفیٖن فرماوان، یتھ گرس منٛز حلال کمٲے ژایہِ، ستن نسلن تام ہیٚکن قطب تہٕ ابدال ؤتھِتھ۔ ییٚتہِ چھُکھا جگر کھٔنٛڈۍ؟ بلاے لگو شور۔ کٔژ نہر چھِ جنتس منٛز؟ ژور۔ کٔژ؟ وُچھ کیٛاہ کیٛاہ۔ وأنهار دُنیاہُک شراب کینٛہہ، سُہ چھُ آخرتُک شراب، جنتُک۔ اللہ تعالیٰ ہن چھِ تتھ شرابس پٮ۪ٹھ پٲکی ہٕنٛز مۄہر تھٲومٕژ ترٲوِتھ۔ سُہ چھُ پاک، طہورا۔ قرآن پاکس منٛز، وسقاهم ربهم شرابا طهورا۔ دُنیاہُک شراب کیٛاہ گوٚو؟ یہِ گٔے لعنت۔ نہ حض، یُس کٲڑی ویلرایہِ، سٲنۍ تو شرابیو، رۄب دِیِن جوانن حفاظت۔ یُس شرٲبۍ چھُنہ آسان، أمِس ییٚلہِ لیٹرِن منٛز آسہِ نا اَژُن، یہِ چھُ کِچنَس منٛزٕے پَلو کھولان۔ أمِس چھُنہٕ لیٹرِن تہٕ کِچنَس فرق روزان۔ أمِس کَتہِ یہِ کموڈ کیٛاہ گوٚو، دان کیٛاہ گوٚو، گیس چوٗلہٕ کیٛاہ گوٚو، أمِس چھُنہ گاشٕے مۄکلیومُت، أمِس چھُنہ دٮ۪ماغٕے مۄکلیومُت۔ شرابس پٮ۪ٹھ کیٛازِ کٔر سٲنۍ اسلامن لعنت ڈٹ کے؟ شرابس کیٛازِ کٔر سٲنۍ اسلامن ممٲنیت ڈٹ کے؟ فرمووُکھ، اتھس کٮ۪تھ تُلن والٮ۪ن تہِ لعنت۔ اتھس کٮ۪تھ تُلِتھ کٲنٛسہِ کُن پِلنووُن، تٔمِس تہِ لعنت۔ چٮ۪ن والٮ۪ن لعنت، چاوناون والٮ۪ن لعنت، کٕنن والٮ۪ن لعنت، ہٮ۪ون والٮ۪ن لعنت، ییٚمۍ بنوو لعنت، ییٚمۍ بناونوو لعنت، ییٚمۍ گفٹ کوٚر لعنت، ییٚمۍ روٚٹ لعنت، ییٚمۍ اتھس کٮ۪تھ تُل لعنت، تُلِتھ کٲنٛسہِ پِلنووُن لعنت۔ یہِ لعنتہِ ہٕنٛز ورد کیٛازِ لگٲوٕکھ شرابس؟ کیٛازِ شراب چٮ۪تھ چھُنہٕ شرٲبِس پنٕنۍ موج سۭتۍ کینٛہہ۔ بے نمازی تہِ چھُ جُرم، مگر بے نمازِس چھُ دٮ۪ماغ آسان أتی۔ شراب تہِ چھُ جُرم، مگر شراب چٮ۪تھ چھُنہٕ دٮ۪ماغ روزان۔ آ، اللہ تعالیٰ چایہِ پننہِ شراب نہرِ پٮ۪ٹھ تِمن شراب، یِمو نہٕ شراب چیوٚو۔ وأنهار من عسل مصفى۔ رۄب فرماوان، ماچھ نہرِ آسن الگ، انشاءاللہ۔ ماچھ تہِ کھٮ۪مو تتہِ انشاءاللہ۔ انشاءاللہ۔ تمام نہرن ہٕنٛز سردار آسہِ انشاءاللہ حوض کوثر۔ تمہِ پٮ۪ٹھ چایہِ پانے رسول کریم۔ جوانو، چرس، بنگہِ، پھُکہِ، شراب، امہِ نِش تھاوو پنُن پان دوٗر۔ عنقریب واتہِ وقت، 30 ؤری، 40 ؤری أسۍ گُزرو، حوض کوثرس پٮ۪ٹھ یِمو، ہڑا جگر کھٲنٛٹیا، لاینہِ منٛز آسو نا، یِتھے پٲٹھۍ تُلنٲیِو اَتھٕ، تُہۍ مہٕ دِیِو تَکہِ بَرنہٕ۔ نبی صٲب پِلنایہِ اورٕ یِتھ کٲٹھۍ حوض کوثر۔ دَپہِ، میانہِ جوان، آپ نے شراب کا ہاتھ میں نہیں اٹھایا تھا، آج نبی کے ہاتھوں سے حوض کوثر قبول کرو۔ تتہِ آسہِ میزبان پانہٕ رسول کریم۔ صلی اللہ علیہ وسلم۔ ہم مہمان ہوں گے انشاءاللہ۔ انشاءاللہ۔ نبی صٲبُن دیٖدارٕے اوس کٲفی، ییٚلہِ پتہٕ سُہ جام چایہِ، عالم ہی الگ ہوگا۔ ییٚلہِ نہٕ تِہُنٛد دیٖدارٕے یوت گژھِ ہا، زلف لہرا کے وہ جب آئیں گے، قیامت سے پہلے تو ایک قیامت ہوگی۔ قرآن پاکس منٛز چھُ اللہ تعالیٰ فرمان، تۄہہِ چھا ذہن ییٚتہِ؟ نبی صٲبو موٚنگ، یا اللہ، مےٚ کر عطا تقویٰ۔ یہِ موٚنگکھا؟ اور قرآن چھُ ونان، کامیاب کٕم گژھن؟ تقویٰ وٲلۍ۔ بہٕ یِمہٕ واپس تیٚلہِ، یہِ رٲیِو۔ إن المتقين في جنات وعيون۔ بے شک تقویٰ والے جنت کے باغات میں ہوں گے، تقویٰ والے جنت کی نہروں میں ہوں گے۔ اما کران کیٛاہ آسن جنتس منٛز؟ آ، دھیان کیٛاہ آسن کران؟ رۄب فرماوان، آخذين ما آتاهم ربهم۔ اللہ تعالیٰ ان پہ رحمتیں لٹاتا رہے گا، یہ لوٹتے رہیں گے۔ اللہ اپنی نعمتوں کو برساتا رہے گا، یہ لوٹتے رہیں گے۔ رۄبا کیٛازِ؟ رۄب فرماوان، إنهم كانوا قبل ذلك محسنين۔ یِم ٲسۍ دُنیاہس منٛز نیک کامہِ کرن وٲلۍ۔ أسۍ کرہوس سوال، مگر یہِ چھُ بوزُن ضروٗری، بلاے لگو نِندٕر۔ بہٕ آوُس 3 گٲنٛٹہٕ سفر کٔرِتھ، تۄہہِ شۄنٛگوا لوٗکھ چھا؟ پٔرِو لا الہ الا اللہ۔ زورٕ زورٕ لا الہ الا اللہ۔ نِندٕر ما؟ اَمہِ موٗجوٗب چھُ تٔمِس بیدار تھاوُن، بہٕ چھُس دَپان، اُکُن یُکُن مہ گژھِ۔ أسۍ دَپوس، رۄبا، رۄب فرماوان، یِم جنتی ٲسۍ دُنیاہَس منٛز اعمال کران۔ أسۍ وَنوس، رۄبا، خاص کۄس عمل ٲسۍ یِم کران، ییٚمہِ سۭتۍ یِم جنتَس وٲتۍ؟ اَسہِ تہِ وَن، أسۍ تہِ کرو۔ رۄبَن ووٚن أتھی، بہٕ کرٕ سۄ آیت بیان، مگر انشاءاللہ کرو ارادٕ عمل کروا؟ انشاءاللہ۔ عجیب غریب، وٕچھ کیٛاہ وَنان رۄب، یِم کَمہِ سۭتۍ گٔے جنتس؟ كانوا قليلا من الليل ما يهجعون. رۄب فرماوان، یِم ٲسۍ راتس شۄنٛگان کمٕے، یِم ٲسۍ وُنہِ دوٚر کران۔ کیٛاہ ٲسۍ کران؟ أسۍ دَپوس، رۄبہٕ، مٲنٛزِ راتن منٛز تہِ وُنہِ دوٚر گژھان، یِم چھا تِمٕے؟ اَتھ چھُنہ کران وُنہِ؟ وۄنۍ لوٚگ خانٛدرُک سیٖزن، لوٚگ نا؟ رٲژ سٕنٛدِ 2:30 بجہِ تام چھِ سانہِ ماجہِ بیٚنہِ کورِ گٮ۪وان، ڈسکو مایِک چھِ یَلَے۔ بہٕ کرٕ مسلہٕ اکھ کلیئر۔ ہندوستانس منٛز چھِ کینٛہہ عالم، مےٚ ووٚن کینٛہہ حظ کمٕے۔ کینٛہہ عٲلم چھِ تِم، تِم چھِ ورلڈس منٛز، بہٕ وَنہٕ پننہِ مُلکُک۔ تِم چھِ دَپان، مایکہِ پٮ۪ٹھ مہ پٔرِو واز۔ تِم چھِ کینٛہہ عٲلم گِنٕے چھِ۔ یعنی عٲلم چھِنہٕ وُنہِ مُتفق گٔمٕتۍ کینٛہہ کہِ بانگہِ ورٲے ہٮ۪کو واز یَتھ پٮ۪ٹھ پٔرِتھ کِنہٕ نہ۔ تۄہہِ چھا ذہن ییٚتی؟ ییٚلہِ نہٕ دیٖنہٕ کِس وازس پٮ۪ٹھ گٔے مُتفق، راتس رٲژ سٕنٛدِ 2:30 بجہِ تام مٲنٛزِ راتن منٛز گٮ۪ونس پٮ۪ٹھ گژھِ نہٕ مُتفق۔ پتہٕ ڈسکو کرُن۔ اتھ محلس منٛز چھِ آسان نمازِ گُزار۔ اتھ محلس منٛز چھُ کانٛہہ بٮ۪مار آسان، ییٚمِس 200 پٮ۪وان نِندرِ خٲطرٕ دوا پھوٚل کھیوٚن۔ علماء کرام چھِ فرماوان، اگر سانہِ عبادتہٕ سۭتۍ تہِ کٲنٛسہِ تکلیف ووت، اللہ تعالیٰ ہیٚکہِ اُلٹہٕ رٔٹِتھ۔ ایذائے مسلم چھُ حرام۔ سانہِ تہجد پرنہٕ سۭتۍ گژھِ نہٕ گرس منٛز بیٚیِس بٲژس نِندرِ خلل گژھُن۔ نہ ترٛایَکھ نژٕ یَلہٕ، دروازٕ ژھٕنکھ یَلہٕ سحرن۔ باقین چھُ فجرس وۄتھُن، ژےٚ چھُے تہجدس وۄتھُن، چون تہجد سۭتۍ گژھِ نہٕ تکلیف کٲنٛسہِ واتُن۔ اسلام چھُ ہیٚچھناوان آداب، اخلٲقیات، محبت۔ اگر کٲنٛسہِ نمازِ گُزارس سانہِ مٲنٛزِ رٲژ سۭتۍ یا کٲنٛسہِ بٮ۪مارس تکلیف ووت، تٔمۍ سٕنٛدِ ٲسہٕ منٛز ژوٚل بد دُعا نیٖرِتھ، اتھ خانٛدرس روزِ برکت؟ امہِ چھُ ریٚتی گژھان تباہ۔ پتہٕ چھِ أسۍ کھسان ہشن وشن زِنن۔ مگر یہِ چھُ آسان کٲنٛسہِ نمازِ گُزارن مٲنٛزِ رٲژ منٛزٕے بد دُعا ژھُنمُت کٔرِتھ۔ یہِ ہن چھنہٕ اَسہِ أتی۔ أسۍ دَپوس، رۄبا، پھُکی والٮ۪ن تہِ گژھن وُنہِ دوٚر، یِم چھا تِمٕے مُراد؟ اللہ تعالیٰ فرماوان، نہ۔ بوٗزِو، یِم کٕم ٲسۍ دُنیاہَس منٛز وُنہِ دوٚر کران، ییٚمہِ سۭتۍ یِم جنتَس منٛز وٲتۍ۔ كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون. رۄب فرماوان، یِمن جنتین ہٕنٛز علامت، یِم ٲسۍ دُنیاہَس منٛز شۄنٛگان کمٕے، مگر صُبحن ٲسۍ نِندرِ جلدی جلدی وۄتھان، اکھ ٲسۍ پران تہجد۔ کیٛاہ ٲسۍ پران؟ بیٚیہِ ٲسۍ کران صُبحٲے نِندرِ ؤتھِتھ استغفار۔ یِم ٲسۍ تہجد گُزار۔ جگر گوشو، تہجد گژھِ نہٕ ترٛاوُن۔ أکِس درویشس آو پرٛژھنہٕ، پانٛژن نٮ۪مازن تہٕ تہجدس کیٛاہ فرق؟ تٔمۍ درویشن فرموو، پانچ نمازیں فرض اور قرض ہے، تہجد کی نماز عاشقوں کی نماز ہے۔ ایک بادشاہن أنۍ اکھ باندی، تھوٚوُن گرس منٛز۔ أمۍ باندی کٔر دۄہس کٲم، روٚنُن، پلو چھٔلِن، بستر ترٛووُن۔ کالچن شۄنٛگۍ سٲری، بادشاہ، وزیٖر، بادشاہ محل۔ یہِ باندی گٔے نٮ۪صٕف رٲژ ؤتھِتھ۔ أمۍ کوٚر وضوٗ، کوٚرُن اللہ اکبر۔ أمۍ لوٚگ دُعا منٛگُن، مگر أمِس چھَنہٕ پَے بادشاہ چھُ لرِ شۄنٛگِتھ۔ أمۍ ووٚن دُعاہَس منٛز، دوٚپنَس، "رۄبا"، باندی، باندی خاتوٗن۔ دوٚپنَس، "رۄبا، میرا فلانی کام کر دو، پلیز، آپ کو میری محبت کی قسم۔" کیٛاہ ووٚنُن رۄبَس؟ میٲنۍ فلٲنی کٲم کر خۄدایا، ژےٚ چھُے میانہِ محبتُک قسم۔ بادشاہ گوٚو بیدار، دوٚپنَس، "ارے نادان عورت، آپ سے بہتر تو میں ہوں، میں سویا ہوں لیکن اللہ سے الٹی باتیں نہیں کرتا ہوں۔ ژٕ کیٛازِ ووٚنُتھ خۄدایس، ژےٚ چھُے مےٚ محبت؟ ژےٚ اوسُے ووٚنمُت رۄبس، رۄبا، مےٚ چھُ ژےٚ سۭتۍ محبت۔ ژےٚ کتہِ چھے پَے خۄدایس چھُ ژےٚ سۭتۍ محبت؟ أمۍ دوٚپُس، بادشاہ سلامت، میں قسم کھا سکتی ہوں کہ اللہ کو مجھ سے محبت ہے۔ تٔمۍ دوٚپُس، آپ کو پتہ کیسے؟ دوٚپنس، اگر میرے مولا کو مجھ سے محبت نہ ہوتی، آپ کو سلا کے نہ رکھتا، مجھے رات میں جگا کے نہ رکھتا۔ سبحان اللہ۔ ژٕ شۄنٛگُکھ، تۄہہِ ترٛٲووٕ نِندٕر گہرٲیی پننِس پروردگارن جاے نمازِ پٮ۪ٹھ، اور راتھ کیُتھ چھُس مصلحن پٮ۪ٹھ بُلاوان پننٮ۪ن عٲشقن۔ اللہ۔ سکوٗلس منٛز چھُ ماسٹرن تھٲومٕژ اٹینڈنس 10 بجہِ پٮ۪ٹھ 4 بجہِ تام۔ کٔژِ بجہِ پٮ۪ٹھ؟ مگر کُنہِ ساتہٕ چھُ ماسٹرٕے وَنان کٲنٛسہِ سٹوڈنٹس، "ژےٚ چھُے گوٚمُت زیٖرو کلاس، ژٕ وٲتۍ زِ 9 بجہِ۔" وہ عاشق ہوتے ہیں، وہ عاشق۔ فجر نماز چھِ اٹینڈنس، خۄفتن نماز تہِ۔ کوٚت تام؟ مگر رۄب چھُ اَڑٮ۪ن دَپان، "آپ تہجد نہیں آؤ، تُہۍ ؤنِو زیٖرو کلاس۔" اور زیٖرو کلاس والے خاص ہوتے ہیں۔ تہجد کی نماز میں عاشق بیدار ہوتے ہیں۔ علماء کرام فرماوان، یِم تہِ قطب بنے، ابدال، ولی، اہل اللہ، تِمن تمامن ہُنٛد عادت اوس تہجد۔ تہجد آپ کو اس مقام پر پہنچا دے گا جس مقام کے اوپر کوئی مقام بھی نہیں ہے۔ نبی صٲبس چھےٚ پَے کیٛاہ میلیو تہجد پتہٕ۔ قرآن پاکس منٛز۔ ومن الليل فتهجد به نافلة لك۔ یا رسول اللہ صٲب، راتھ کیُتھ ؤتھِو، تہجد پٔرِو، نفل کٔرِو ادا۔ ژےٚ چھِ حض پَے رۄب کوٚت واتنایہِ؟ عسى أن يبعثك ربك مقاما محمودا۔ اَنہٕ قریب کَرِ رۄب مقامِ محموٗدس پٮ۪ٹھ کھڑا۔ اللہ۔ مقامِ محموٗد گوٚو سُہ مقام یتھ پٮ۪ٹھ نبی صٲب کھٔسِتھ، یتھ پٮ۪ٹھ نبی صٲب تشریف گٔژھِتھ، نبی صٲب جلوہ افروز گٔژھِتھ اُمتس کرِ شفاعت۔ یہِ کَمہِ بدلہٕ میلیو؟ نبی صٲبس میلیو مقام شفاعتُک تہجد بدلہٕ۔ اگر أسۍ ونو تہجد گزار، یِمن سُہ شفاعت کرِ، تِم آسو أسۍ۔ انشاءاللہ۔ اکھ درویش اوس۔ ہے، ذہن چھا ییٚتی؟ نِندٕر ما؟ أمِس درویشس پرُژھ پنٕنۍ مُریٖدن۔ ماہِ رمضان اوس چلان۔ دوٚپنس، "پیٖر صٲب، مجھے بتائیے شب قدر کی نشانی کیا ہے؟" پیٖر صٲبن دوٚپُس، "آپ کو کیا کرنا ہے؟" دوٚپنس، "پیٖر صٲب، آپ مجھے شب قدر کی نشانی بتاؤ، پتہٕ روزٕ بہٕ تتھ راتس بیدار، بیٚیہِ کرٕ عبادت۔" پیٖر صٲبس آو جلال، کیٛاہ؟ دوٚپُن، "یہِ ژھانڈ شب قدرٕچ نشٲنی، پتہٕ کرِ ہا شب اکھ۔" پیٖرن ووٚنُس شعر، کیٛاہ ووٚنُس؟ مگر فارسیس منٛز دوٚپنس، "اے خواجہ، چہ جویی ز شب قدر نشانی، اے خواجہ، چہ جویی ز شب قدر نشانی، ہر شب شب قدر است گر قدر بدانی۔" اے خواجہ، شب قدر کی نشانی کیوں ڈھونڈتے ہو؟ راتوں کی قدر کرو، پھر اللہ ہر رات کو تمہارے لیے شب قدر ہی بنائے۔ سبحان اللہ۔ أکِس درویشس پرُژھُکھ، جوانن ہُنٛد فیوچر کر چھُ تباہ گژھان؟ قوم کے جوان برباد کب ہوتے ہیں؟ تٔمۍ بزرگن ووٚنُکھ، جس وقت جوانوں کو صبح بیدار کرے آفتاب کی روشنی۔ یِم نہٕ آفتاب کھسنس تام بیدار گٔے، اس سے بڑا زوال کوئی نہیں ہے۔ صبحُک وقت، یہِ چھُ رۄبس ٹوٹھ۔ اگر نہٕ تہجد، گۄڈٕ اگر مقام چھُو تُہۍ یژھان لبُن، تہجد کوٚت؟ کیٛازِ؟ قلندر لاہوری، شاعر مشرق، مغرب، جنوب و شمال، مفکر، مدبر، مرشد سر ڈاکٹر علامہ اقبال رحمۃ اللہ علیہ۔ 21 اپریل چھُ انتقال گوٚمُت۔ اقبال اوس فرماوان، عطار ہو، رومی ہو، رازی ہو، غزالی ہو، عطار ہو، رومی ہو، رازی ہو، غزالی ہو، کچھ ہاتھ نہیں آتا ہے بے آہِ سحرگاہی۔ اگر کوئی اس امت میں فرید الدین عطار بن گیا، تہجد کی وجہ سے بن گیا۔ اگر کوئی امام فخر الدین رازی بن گیا، تہجد کی وجہ سے بن گیا۔ اگر کوئی مولانا روم جیسا قلندر بن گیا، اگر کوئی امام غزالی بن گیا، تہجد کی وجہ سے بن گیا۔ اگر یِم تہِ آسن سحرن شۄنٛگمٕتۍ، نِندٕر ترٛٲومٕژ، اقبال فرماوان، کچھ ہاتھ نہیں آتا ہے بے آہِ سحرگاہی۔ صبحن شۄنٛگہِ جوان فجرس، پتہٕ دپہِ میں دنیا میں کامیابی کے منازل طے کروں گا۔ این خیال است و محال است و جنوں۔ أمِس جوانس چھُ یہِ پاگل پن، جو صبح سو گیا، اس نے خیر کو چھوڑ دیا۔ اگر نہٕ تہجد، کم از کم فجر نماز۔ کۄس؟ ہے، ذہن چھا ییٚتی؟ قرآن پاکس منٛز چھُ اللہ تعالیٰ فرمان، والفجر، آہا، قسم چھُم فجر نمازِ ہُنٛد۔ بیٛاکھ قسم، والصبح إذا تنفس۔ قسم چھُم صبحٕکہِ وقتُک، جب وہ سانس لیتی ہے۔ نبی صٲبن چھُ صبحٕکِس وقتس کوٚرمُت دعا، اللهم بارك لأمتي۔ یا اللہ، میٲنِس اُمتس کر برکت عطا۔ اما کتھ منٛز؟ فی بکورہا، صبحٕکِس وقتس۔ کانٛگرٮ۪ن چھے برکت، یِم چھِ سُلہِ سُلہِ وۄتھان، چھا کتھ؟ اگر پتہٕ یِم سُلے ؤتھِتھ فجر نماز تہِ پرِ ہن، ژٕ وٕچھ ہا، یِم زینہِ ہن ژورو بدلہٕ 8000۔ یِمے نماز پرنہِ۔ سُلے وۄتھان، مگر نماز نہٕ پران۔ سٲری چھِنہٕ ہِوی۔ نہ، تُہۍ چھِوا ییٚتی؟ سٲری چھِنہٕ ہِوی۔ نتہٕ چھِ 4 بجہِ گژھان بیدار۔ سُلہِ وۄتھنس کوٗتاہ دیُتُکھ رۄبن؟ یہِ چھُ صُبحن لواس تہٕ گِنٛدُن 9، 10 بجہِ لگہِ یِمن 4، 4000، چھا؟ اگر وۄنۍ یِم سُلہِ وۄتھنس سۭتۍ پُلس نٮ۪ماز پرِہن، یِمن کۄس برکت آسہِ ہا پروردگار؟ پرٛٲنۍ ٲسۍ آیہِ وٲنِس گٔے کانٛگرٮ۪س۔ سُلہِ وۄتھنس چھِ برکت۔ صبحٕچ نٮ۪ماز۔ خاص کر جماعت۔ صحیح مسلم، رسول پاک صلی اللہ علیہ وسلم فرموو، مےٚ چھُ تمنا، مےٚ چھُ آرزو، جوان نِمہٕ ہا جنگلہٕ اَنہٕ ہا لٔکٕر۔ پتہٕ تھاوہا دھیان، ییٚمہِ ساتہٕ اذان گٔے، اذان بوٗزِتھ کٕمو پٔر گرن منٛز نٮ۪ماز؟ ترٛٲوُکھ نہٕ۔ ہے، ترٛٲوُکھ نہٕ۔ پوٚرُکھ کتہِ؟ اذان بوٗزِتھ کٕمو پٔر گرن منٛز نٮ۪ماز؟ نبی صٲب فرموو، میں محمد ان کے گھروں کو خود آگ لگا دیتا۔ تۄہہِ چھا ذہن ییٚتہِ؟ اکھ صحابہٕ صٲب چھُ، یس ناو چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ أمِس آو سوال کرنہٕ، بلاے لگے دھیان۔ دوٚپیس، حضرت، نبی صٲبنِس دورس منٛز کُس اوس پران گرِ نٮ۪ماز؟ مےٚ اصل سوال۔ کُس اوس پران گرِ؟ أمۍ صحابہٕ صٲبن فرموو، نبی صٲبنِس دورس منٛز ٲسۍ زٕ شخص پران گرِ نٮ۪ماز۔ کٔژ شخص؟ یا اوس آسان سُہ منافق، یا اوس آسان سُہ۔ نمبر 2، یا اوس آسان سُہ بٮ۪مار۔ نہ، پوٗرٕ بوٗزِو۔ گرِ ٲسۍ پران نبی صٲبنِس دورس منٛز نٮ۪ماز، یا کیٛاہ اوس آسان؟ یا کیٛاہ اوس آسان؟ وۄنۍ چھُ سوال، یہِ کُس بٮ۪مار چھُ، دَنٛد دود، کَلہٕ دود؟ أمِس صحابہٕ صٲبَس گوٚو أتھی سوال، ہتا یہِ کیُتھ بٮ۪مار اوس آسان، ییٚمِس گرِ اوس اجازت آسان نٮ۪ماز پرنَس؟ أمۍ صحابہٕ صٲبَن فرمووُکھ، ییٚمِس بٮ۪مارَس نبی صٲبنِس دورَس منٛز زٕ نفر ٲسۍ ہٮ۪کان پھیٚکٮ۪ن پٮ۪ٹھ أنِتھ مسجد، تٔمِس تہِ اوس نہٕ اجازت گرِ نٮ۪ماز پرنَس۔ ییٚمِس نہٕ زٕ نفر تہِ ٲسۍ ہٮ۪کان أنِتھ پتہٕ تھپھ کٔرِتھ، ادٕ اوس تٔمِس اجازت، وۄنۍ پَر ژٕ گرِ۔ ترمذیَس منٛز چھُ اکھ صحابہٕ صٲب، یَس ناو چھُ عبداللہ بن عباس، صحابی رسول۔ أمِس گوٚو سوال، دوٚپُس، حضرت، اکھ شخص چھُ، سُہ چھُ راتس پران نوٲفِل۔ ہاں، راتس کیٛاہ پران؟ دۄہس چھُ روزان روزٕ۔ راتس پران نفلہٕ، دۄہس تھاوان نفلی روزٕ۔ مگر ولا یشہد الجماعۃ، نماز چھُنہٕ جماعت سان پران۔ فرمووُکھ، ھذا فی النار، یہ جہنمی ہے۔ امی گژھن أڑۍ جنتس، أڑۍ جہنمس۔ جنتی دِن ہُمن کرٛٮ۪کھ، دَپنکھ، او جہنمیو، ما سلککم فی سقر؟ آپ کو کس چیز نے جہنم میں پہنچایا؟ جہنمین ژلن کرٛٮ۪کھ نیٖرِتھ۔ قالوا لم نک من المصلین۔ افسوس، أسۍ ٲسۍ بے نمٲزۍ۔ یِم ٲسۍ مذاق کران۔ قرآن پاکس منٛز چھُ مذاق کرن والٮ۪ن ترٛایہِ نہٕ پروردگار یَلہٕ۔ إن الذين كفروا بآياتنا سوف نصليهم نارا۔ رب فرماوان، بے شک جنہوں نے ہماری آیات کا انکار کیا، تِم ترٛاوَکھ جہنمس۔ انکار کرن وٲلۍ گٔے گۄڈٕنیتھٕے کفار، مشرکین۔ بیٛاکھ معنی گوٚو اَتھٮ۪ن، یِم مانان ٲسۍ مگر مذاق ٲسۍ کران۔ جوانو وَلو مسجد، دوٚپُن، ہے، دِل گژھِ آسُن صاف۔ جوانو وَلو مسجد، دوٚپُن، خانٛدر کٔرِتھ سُدھرو وۄنۍ دۄنوَے بٲژ۔ جوانو وَلو مسجد، دوٚپُن، ایگزام مۄکلاو، پتہٕ پرو نٮ۪ماز۔ یِہوٚے مذاق تہٕ ٹھٹھٕ۔ رب فرماوان، ییٚلہِ بہٕ یِم رٹکھ، كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب۔ یِمن آیہِ جہنم کہِ نارٕ سۭتۍ اکھ ماز، اکھ مُسلہٕ وسان دزان دزان، بہٕ آسہٕ کھالان بیٛاکھ مُسلہٕ۔ یَلہٕ ترٛاوَکھ نہٕ۔ یِم دَپہِ ہن رۄبَس ترٛیش، کیٛاہ دَپہِ یِمَس؟ رب فرماوان، لا يذوقون فيها بردا ولا شرابا۔ یِمن ٹھنڈک واتناونہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ انتظام، اور پینے کے لیے کچھ نہیں ہے۔ أسۍ دَپوس، رۄبا، یِمن بے نمازٮ۪ن دِکھا کانٛہہ ترٛیش دام؟ رب فرماوان، آ، اکھ دام۔ اما کیٛاہ؟ إلا حميما وغساقا۔ سُہ آسہِ جہنم کہِ نارٕ پٮ۪ٹھ تژراونہٕ آمُت۔ اما کیٛاہ؟ یِہنٛدِ جسمو منٛز آسہِ ترٛوومُت پاک۔ ناپٲک۔ یِمن دَپن چیٚیِو۔ ییٚلہِ یِم اکھ قطرٕ چیٚن۔ وسقوا ماء حميما فقطع أمعاءهم۔ رب فرماوان، ایک قطرہ پیئیں گے، یِہنٛدۍ أنٛدرم تام نیرن ٹُکڑٕ گٔژھِتھ۔ پتہٕ ژَلٮ۪س کرٛٮ۪کھ نیٖرِتھ۔ یہِ اوس دَپان، خانٛدرٕ پتہٕ، ایگزام پتہٕ دَپہِ، جو دیکھا خواب تھا، جو سنا افسانہ تھا۔ کیٛاہ اوس نبی صٲب منٛگان؟ تقویٰ۔ کیٛاہ، کیٛاہ، کیٛاہ؟ تقویٰ۔ اور تقویٰ وٲلی کوٚت گژھن؟ جنتس۔ جنتین ہٕنٛز گۄڈٕنِچ علامت چھِ تہجد۔ دوٚیِم علامت چھو پَے، جنتی کیٛاہ ٲسۍ کران نِندرِ ؤتھِتھ۔ مگر یہِ بوٗزِو، اَتھ پٮ۪ٹھ کرو عمل، سٲری کٔرِو انشاءاللہ۔ انشاءاللہ۔ وبالأسحار هم يستغفرون۔ رب فرماوان، یِم ٲسۍ صُبحن نِندرِ ؤتھِتھ پران استغفار۔ کیٛاہ ٲسۍ پران؟ استغفار۔ أستغفر الله ربي من كل ذنب وأتوب إليه. أستغفر الله تعالى ربي من كل ذنب وأتوب إليه. یہِ چھِ جنتین ہٕنٛز علامت۔ کٕمن ہٕنٛز؟ ایک جوانن وٕچھ 700 اولیاء اللہ خوابس منٛز۔ کٔژ ہتھ؟ پتہٕ گوٚوس خوابس منٛزٕے شوق، دوٚپُن، بہٕ منٛگہٕ ہا پانس کیُتھ یِمن وظیفہٕ۔ دَرییَس نہٕ کوٚٹھ۔ دوٚپُن، بہٕ وَنہٕ پننِس مُرشِدس یِمن خٲطرٕ منٛگ وظیفہٕ۔ أمۍ ییٚلہِ وٕچھ، أمۍ وٕچھ مُرشِد تہِ اَتہِ۔ مگر پتہٕ دوٚپُن، اگر بہٕ مُرشِدس دَپہٕ، یِمن منٛگ مےٚ خٲطرٕ کینٛہہ، یہِ گژھِ توہیٖن مُرشِد سٕنٛز۔ أمۍ دوٚپ، کھےٚ پانہ کتھ، وۄنۍ منٛگہوکھ نہٕ۔ البتہ یِم اولیاء اللہ ٲسۍ کیٛاہ تام پران پانس سۭتۍ، أمِس لوٚگ کن، یِم پران 700 استغفر اللہ۔ أمۍ ییٚلہِ صُبحن خواب ووٚن پننِس مُرشِدس، تٔمۍ ووٚنُس تعبیٖر، یِمن 57 اولیاء اللہ ہُنٛد وظیفہٕ چھُ اوسمُت استغفار۔ بوز کلام اکھ۔ عارفیٖن چھِ فرماوان، عارفیٖن گٔے تصوفٕکۍ بُزرگ۔ ییٚتہِ چھُکھا صوٗفیتٕکۍ بُزرگ۔ عارفیٖن فرماوان، اگر کٲنٛسہِ آسمانس برابر آسن گۄناہ، زیٚوِ پٮ۪ٹھ آسٮ۪س چالوٗ استغفار، سٲری مِٹایس پروردگار۔ اگر کٲنٛسہِ آسمانس تانۍ آسہِ قرض دٲرِتھ، کیٛاہ آسہِ؟ یپٲرۍ تھاوِ چالوٗ زیٚوِ پٮ۪ٹھ صُبحن شامن استغفار، سورُے قرض وسٮ۪س نکھٕ دۄہن منٛز۔ مگر یقیٖن، اگر بٮ۪مارِ، غم، پریشٲنی آسن آسمانس برابر، زیٚوِ پٮ۪ٹھ کیٛاہ چھُس چالوٗ؟ سورُے مِٹایس پروردگار۔ بہٕ وَنہٕ واقعہ، تُہۍ تھٲیِو ذہن ییٚتہِ۔ اکھ بوٚڑ امام، بوٚڑ فقیہ، تٔمِس چھُ ناو امام احمد بن حنبل رحمۃ اللہ۔ ذہن چھا ییٚتی؟ امام صٲب ٲسۍ پکان سفرس، یِم وٲتۍ عراق أکِس بستی منٛز۔ گُر تھووُکھ نٮ۪بر کُن۔ امام احمد بن حنبلس سوٗنٛچ، اگر بہٕ وٕنکٮ۪س لُکھ وُزناوکھ، نٮ۪ماز چھِ یِمو تھٲومٕژ 9:30، مگر 9:30 ووٚن مےٚ یِمن ٲدۍ، سُہ ہٮ۪کو نہٕ پٔرِتھ، کیٛازِ مےٚ چھُ واتُن شُپین۔ 9 برونٛٹھ برونٛٹھ ژھٕنو مۄکلٲوِتھ۔ تۄہہِ چھا ذہن ییٚتی؟ وۄنۍ دیٖزیو نہٕ اُکُن نظر۔ تھٲیِو وۄنۍ۔ تُہۍ ما تَمنِو، دوٗنہِ پٮ۪ٹھ چھُ تَمنُن۔ 9 برونٛٹھٕے مۄکلٲوِتھ۔ کیٛازِ مےٚ تہِ چھُنہ دوٗر واتُن۔ امام احمد بن حنبل، أمِس لٔج راتھ۔ أمۍ سوٗنٛچ، بُتھِ چھُ جنگل، وٕنکٮ۪س پزِ نہٕ سفر کرُن۔ امام صٲب سیٚدیو مسجد منٛز، دوٚپُن، بہٕ کرٕ آرام۔ اَتہِ یُس مسجد صفٲیی کرن وول اوس، خبر تٔمِس کیٛاہ ہۄرا آیہِ۔ نتہٕ چھِ بِچٲرۍ آسان نرم طبیعت۔ تٔمۍ دوٚپ، ہے، بہٕ دِمے نہٕ یہِ شۄنٛگنہٕ۔ تٔمِس چھَنہٕ مگر یہِ پَے کہِ یہِ چھُ وقتُک بوٚڑ امام۔ تٔمۍ ژھُن کٔڑِتھ۔ امام صٲبن سوٗنٛچ، بہٕ تہِ کتہِ ونس وۄنۍ بہٕ کُس چھُس؟ مےٚ چھُ آرام کرُن، بہٕ کرٕ نٮ۪برٕ کَنہِ۔ امام صٲبن ترٛوو مسجد آنگنس منٛز آرام۔ یہِ درٛاو اورٕ دوٗر گٲنٛٹہٕ گٔژھِتھ صفٲیی کٔرِتھ۔ أمۍ دوٚپ، ہے، ییٚمۍ نَے مونُے میون، أمِس گوٚو غٲرتس چیلنج۔ أمۍ کٔر أمِس زنٛگن تھپھ، نیوٗن قدم جوڑا کھٔکھرِ امام صٲب۔ أمِس ما پَے یہِ کوٗتاہ بوٚڑ امام چھُ؟ امام صٲب گوٚو بیدار، دوٚپنس، ہے، سیوٚدُے ؤنۍ زِ۔ ووٚننس نہٕ کِہیٖنۍ۔ امام صٲبن ترٛٲو ژادر، بیوٗٹھ کوچس منٛزٕے، دوٚپُن، تہ شۄنٛگ پانہ، وٕنکٮ۪س چھِ نِندٕر۔ وۄنۍ کُس وَنہِ أمِس، بہٕ چھُس امام احمد بن حنبل۔ اورٕ آو کاندُر۔ کاندرِ وُچھ مُسافِرا، یہِ وُزنو، دوٚپنس، ہے مُسافِرا، کتہِ پٮ۪ٹھ کوٚت کیٛاہ؟ امام صٲبن ووٚنُس نہٕ کینٛہہ، بہٕ کُس چھُس؟ دوٚپنس، ہے، جایہِ رژھا ٲسٕم ضروٗرت۔ دوٚپنس، ووت، بہٕ نِمتھ گرٕ۔ کاندٕرۍ ژوٚل یہِ گرٕ، أمۍ اوٚن دسترخوان، أمۍ اوٚن گٮ۪و، کھٔزٕر، آبِ زمزم، ژۄچہِ، أمۍ تھوٚو نہٕ پرٕ۔ امام احمد بن حنبل فرموس، او، اچانک ژاوُس بہٕ تُہُنٛد گرٕ۔ مگر ییٚتہِ چھےٚ نعمژن ہٕنٛز کٔمی کوتاہ۔ ژےٚ چھُے رۄبن کٔرمٕژ عنایت۔ کاندُر چھُس وَنان، دوٚپنس، ہے مُسافِر، ژٕ کر زیٚیہِ کُنہِ نعمتُک ناو، سۄ گژھِ ییٚتھٕے آسٕنۍ۔ امام صٲبن فرموس، اتھ کیٛاہ رازا؟ دوٚپنس، بہٕ چھُس صُبحٲے نِندرِ ؤتھِتھ پران استغفار۔ ہاں، کیٛاہ چھُس پران؟ مےٚ گٔے بے شُمار ؤری پران۔ یہِ منٛگان چھُس رۄبس، تَمہِ دۄہ تہِ چھُم دِوان۔ مگر صرف چھُم باسان، أزکہِ دُہُک استغفار گوٚو نہٕ قبوٗل۔ امام صٲبن فرموس، وَن سا، أزیُک کیٛازِ گوٚو نہٕ قبوٗل؟ دوٚپنس، آز پوٚرُم نِندرِ ؤتھِتھ استغفار، مےٚ دوٚپمَس، رۄبا، مےٚ ہاو تَمہِ وقتُک امام احمد بن حنبل۔ سبحان اللہ۔ اللہ۔ سبحان اللہ۔ مگر آز پیوٚو نہٕ سُہ پَرِ۔ مےٚ روٗز کٔمی کوتاہی شاید استغفارس منٛز۔ امام احمد بن حنبل فرموس، وہ میں ہی۔ سبحان اللہ۔ آز گوٚو قبوٗل۔ سبحان اللہ۔ یہِ ووٚتھ تھوٚد، دوٚپنس، ہتا آز بلاے لگے۔ ژٕ وَن مےٚ، ژٕ کٔمۍ کوٚرُکھ کھٔکھرِ، تٔمِس دِمہٕ بہٕ کھٔکھٕر۔ امام صٲب فرموس، نہیں، نہیں، خطا اس کی نہیں ہے۔ اصل میں آپ کے استغفار نے ایسا کمال کیا، مجھے مسجد میں گھسیٹ کے باہر نکالا گیا۔ سبحان اللہ۔ رب تو اس کے گھر جانا ہے۔ استغفار چھُ کمال۔ اور اللہ تعالیٰ فرمان، جنتین ہٕنٛز علامت، تِم آسن دُنیاہس منٛز زیٚوِ پٮ۪ٹھ تہِ اوس تِمن چالوٗ۔ وبالأسحار هم يستغفرون۔ اچھا، نبی صٲب کٔژ دُعا ٲسۍ وَنان؟ اللهم إني أسألك الهدى۔ یا اللہ، ہدایت کر عطا۔ بیٚیہِ؟ ترٛیٚیِم دُعا، یِم زٕ پَرٕ بہٕ شارٹ شارٹ، پَتہٕ کَرو دُعا۔ والعفاف۔ یا اللہ، مےٚ کر شرم و حیا۔ سبحان اللہ۔ کیٛاہ کر عطا؟ اما جان طیبہ طاہرہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، مےٚ چھُ مدیٖنہٕ چٮ۪ن انہرشن کورٮ۪ن منٛز تیوٗت حیا وُچھمُت، یوٗت شرم و حیا مےٚ وُچھ رسول کریم صلی اللہ علیہ وسلم۔ صلاح الدین ایوبی رحمت اللہ علیہ، یہِ اوس بادشاہ پلس ولی۔ أمِس کوٚر سوال پننیو وزیرو، دوٚپنس، حضرت، اگر کُنہِ قومس سۭتۍ جنگ گژھِ، کیٛاہ گژھِ؟ مگر أسۍ چھِنہٕ سُہ قوم یژھان فتح کرُن، پانس غلام بناوُن، پانس انڈر کرُن، مگر جنگٕچ نوبت گژھِ ہا نہٕ یِنۍ۔ اگر ہم کسی قوم کو بغیر جنگ کے اپنے کنٹرول میں کریں، اس کے لیے کیا کرنا ہے؟ صلاح الدین ایوبی نے فرمایا، جس قوم کے جوانوں میں بدکاری اور بے حیائی کی لت عادت لگ گئی، وہ قوم کنٹرول میں آ گیا، وہ قوم ہارا ہوا ہے۔ قومن ہُنٛد عروج چھُ جوانو سۭتۍ، قومن ہُنٛد زوال چھُ جوانو سۭتۍ۔ عقابی روح جب بیدار ہوتی ہے جوانوں میں، نظر آتی ہے ان کو اپنی منزل آسمان۔ ژےٚ چھے پَے جوانس، سانہِ اسلامک ہسٹری منٛز کٕم جوان چھِ گُزریمٕتۍ؟ وۄنۍ بہٕ وَنَے اکھ واقعہ دھیان۔ کتاب چھِ حلیۃ الاولیاء، جلد 1، صفحہ 195۔ اکھ بزرگ چھُ گُزریومُت سانہِ اسلامک ہسٹری منٛز، اکھ محدث، یس ناو چھُ سلیمان بن یسار۔ سلیمان بن رحمت اللہ۔ أمِس اوس ربن تیوٗت حسن دیُتمُت، دپان آفتاب اوس۔ یہِ گوٚو اکہِ ساتہٕ عمرہس۔ کوٚت گوٚو؟ عمرہس۔ تَمہِ دۄہ اوس گاڑِ سسٹم، اوٗنٹس پٮ۪ٹھ۔ یہِ ووت أکِس جایہِ جنگلس منٛز، سلیمان بن یسار۔ أمِس اوس بیٛاکھ سٲتھۍ سۭتۍ، سُہ سوٗزُن بازر۔ پانہٕ دوٚپُن، بہٕ ترٛاوٕ آرام۔ اَتٮ۪ن ٲس لۄکٕٹ بستی، أکِس خاتوٗنہِ پیٚیہِ نظر، دوٚپُن، ٹٮ۪نٹس منٛز چھُ آفتاب چمکان کُس تام۔ تٔمۍ خاتوٗنہِ ژھُن پٮ۪ٹھٕ بُرقہٕ، دوٚپُن، بہٕ وٕچھا یہِ کُس۔ سۄ ییٚلہِ نزدیٖک وٲژ، تٔمۍ وُچھ سلیمان بن یسار، دوٚپُن، او، یہ تو میرا خواب تھا اس کو دیکھنا۔ تٔمۍ سٕنٛدِ دیٖدار خٲطرٕ ٲسۍ لُکھ ترسان۔ أمۍ خاتوٗنہِ دوٚپُس، مےٚ حض چھُ مسلہٕ پرٛژھُن۔ سلیمان بن یسار فرمووُس، کوٗری، وٕنکٮ۪س چھُ اَسہِ دۄن درمیان شیطان، وٕنکٮ۪س ہٮ۪کَے نہٕ بہٕ جواب دِتھ۔ بعد میں آ جانا، کسی کو ساتھ لانا۔ یہِ ییٚلہِ نٮ۪بر درٛاے، أمۍ دوٚپ، دوٚپُن، ہے، وٕنکٮ۪س چھُ موقعہٕ أمِس حملہٕ کرنُک، أمِس ڈلے نیت۔ یہِ کوٗر ژاے واپس۔ أمۍ دوٚپ سیوٚدُے سلیمان بن یسارس، یہاں ابھی کوئی نہیں ہے، ہم سو جائیں گے۔ دپان أمِس کورِ تہِ اوس حُسن، یہِ چاندنی جیسے۔ سلیمان بن یسارن رٔٹۍ کن، دوٚپُس، "اوے کوٗری، استغفر اللہ، اللہ سے ڈر، اللہ کا خوف کر۔ ہتا مےٚ سفید ریش لوگمُت گژھُن، ژٕ چھُکھا مےٚ ترٛاوان آزمٲیشہِ منٛز؟" کورِ باسیو، یہِ مانہِ نہٕ یِتھ کٲٹھۍ۔ دوٚپُن، أمِس پزِ بُتھ ہاوُن، یہِ کرن بہٕ بے ایمان، نعوذ باللہ۔ مگر یِمن خۄداے سُنٛد محبت آسہِ، تِم ما گژھن بے ایمان؟ ہاے ہاے۔ أمۍ تُل یکدم بُرقہٕ تھوٚد۔ دوٚپنس، "دیکھو میرا حسن۔" سلیمان بن یسارس ییٚلہِ نظر پیٚیہِ، تٔمۍ کوٚر، "اللہ، اللہ، اللہ۔" تٔمۍ کرٛٮ۪کہٕ جورا دِژ أمِس لڑکی ؤژھ تھر۔ یہِ ژٔج، دوٚپنس، "مجھے چھوڑو، مجھے چھوڑو۔" یہِ ژٔج۔ سلیمان بن یسار ووٚتھ سجدس، دوٚپنس، "رۄبا، وُنہِ چھُے ہے مےٚ آزمٲیش ترٛاوان، مےٚ کر معاف۔" اتہِ پٮ۪ٹھ گوٚو ودان ودان، ووت مکہ، تتہِ کوٚرُن طواف۔ طواف پتہٕ پیٚیَس حجرِ اسودس بُتھِ کنہِ نِندٕر۔ أمِس یُتھُے أچھٕے یوت لٔج، أمِس آو خوابس منٛز سیدنا یوسف علیہ السلام۔ کُس آوُس؟ یوسف صٲب چھُنا پانہٕ بچومُت زلیخا؟ یوسف علیہ السلام فرمووُس، "سلیمان، آپ کو مبارک ہو۔" أمۍ دوٚپُس، "حضرت کیوں؟" یوسف علیہ السلام فرمووُس، "کیونکہ آپ تو آج لڑکی سے بچ گئے۔" سلیمان بن یسار دوٚپُس، "حضرت، آپ بھی تو زلیخا سے بچ گئے۔" یوسف علیہ السلام فرمووُس، "میں بھی تو بچ گیا، لیکن آپ نے کمال کر دیا۔" سلیمان بن یسار فرمووُس، "حضرت، میں نے کمال کیوں کیا؟" یوسف علیہ السلام فرمووُس، کیونکہ میں زلیخا سے بچ گیا، میں نبی تھا۔ جو کام میں نے نبی ہو کے کیا، آپ نے مصطفیٰ کا غلام ہو کے کیا۔ سبحان اللہ۔ پتہٕ دیُتُس یوسف علیہ السلام بشارت، آپ کا نبی محمد رسول اللہ سر اونچا کر کے تمام نبیوں کو بولے گا، یہ میرا بیٹا ہے۔ یوسف نبی ہو کے بچا تھا، یہ میرا امتی اور غلام ہو کے بچا۔ جوانو، ایسی زندگیاں گزارو، سانہِ جوانی چھِ امانت، سٲنۍ زندگی چھِ امانت۔ بدکار، خدایا، بدکارن چھُ سزا۔ نبی صٲبو فرموو، بدکارن ہٕنٛدیو شرمگاہو کِنۍ، بدکارن ہٕنٛدیو جسمو کِنۍ آسہِ تیز بدبو۔ فرمووُکھ، تمام جہنم کٮ۪ن لُکن آسہِ تکلیف واتان۔ تِم آسن پتہٕ یِمن بدکارن دپان، تۄہہِ ووٚژھوا لعنت؟ تۄہہِ دیُتوٕ اَسہِ تکلیف، تۄہہِ کیٛاہ چھُو کوٚرمُت؟ یِم دپنس، اَسہِ کٔر بدکٲری۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، اذا ظهر الزنا ظهر الفقر والمسكنة۔ فرمووُکھ، یتھ قومس منٛز بدکٲری عام گژھِ، تتھ قومس چھُ اللہ تعالیٰ فقر و فاقہٕ تہٕ غربت کران مسلط۔ والغنى۔ لاسٹ دعا موٚنگُکھ، یا اللہ، مےٚ کر سخاوت عطا۔ کیٛاہ؟ سخاوتس پٮ۪ٹھ چھُنہٕ وٕنکیٚس ٹایم، البتہ اکھ حدیث کرٕ بہٕ بیان، بس، پتہٕ کرو دعا۔ تۄہہِ چھا ذہن ییٚتہِ؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، سخاوت چھنا؟ فرمووُکھ، سخاوت چھُ کُل جنتس منٛز۔ کتہِ؟ فرمووُکھ، تمہِ چہِ لنجہِ چھُ دُنیاہس منٛز۔ یُس دُنیاہس منٛز چھُنہ خۄداے سٕنٛدِ وتہِ منٛز خرچاوان، مسجد، درسگاہن، غریٖبن، یتیٖمن، مسکیٖنن، أمۍ ترٛوو تٔمِس کُلہِ کٮ۪ن لنجن تھپھ۔ گۄڈٕ کتہِ چھُ جنتس منٛز؟ فرمووُکھ، لنجہِ چھُ دُنیاہس منٛز۔ ییٚلہِ کانٛہہ سخاوت کران، أمۍ ترٛوو تیُتھ سخاوتہٕ کِس کُلہِ کٮ۪ن لنجن تھپھ۔ فرمووُکھ، ییٚلہِ یہِ مرِ، یِم لنجہِ نِن أمِس پانس سۭتۍ پننِس گۄڈس نِش۔ گۄڈ کتہِ؟ جنتس منٛز۔ گوٚو سخاوت کتھ واتناوِ؟ جنتس اندر۔ فرمووُکھ، کنجوسی، بُخل، سُہ دِل لۄکُٹ۔ فرمووُکھ، کنجوسی ہُنٛد کُل چھُ جہنمس منٛز، لنجہِ چھُ دُنیاہس منٛز۔ فرمووُکھ، ییٚلہِ کانٛہہ بُخل تہٕ کنجوسی چھُنہ کران، أمۍ کٕمن لنجن دِژ تھپھ؟ کنجوسی۔ فرمووُکھ، ییٚلہِ یہِ مرِ، یِم لنجہِ نِن أمِس پانس سۭتۍ، ہوا ٹاسس سۭتۍ واتناونس پننِس گۄڈس تل۔ گۄڈ کتہِ چھُ؟ جہنمس منٛز۔ بُخل واتناوِ جہنمس منٛز، سخاوت کتھ واتناوِ؟ جنتس اندر۔ پتہٕ فرمووُکھ، الغنى غنى النفس، فرمووُکھ، اصل مالداری تو دل کی مالداری ہوتی ہے۔ یعنی اگر سیٖنہٕ کمٕے آسن، دِل گژھِ کیٛاہ آسُن؟ نہ، ذہن چھا ییٚتی؟ یِم چھِ شہرٕکۍ منٛز نا، ہاکس تہِ ونان، ہے عابد صٲب، ہے وَلہٕ لگے ہاوُن ژورو۔ ہے ژٕ کھےٚ، مےٚ ہا کھسہِ وۄنۍ نِش۔ ہاکھ سۭتۍ تہِ چھِ تِم رٲضی کران، چھُنہ؟ اَڑٮ۪ن آسان دان دَپان، کھٮ۪کھٕ حظ، کھٮ۪کھٕ۔ دِل گژھِ بوٚڑ آسُن۔ بہرحال، نبی صٲبس چھِ دُعا منٛگان، اللہ تعالیٰ کٔرِن سٲنِس